یَتھ آٹوٗ أسۍ وَنان چھِ، ای رکشا آٹوٗ شہرِ سرینگرَس منٛز آے، ہر کُنہِ ڈسٹرکٹَس منٛز آے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، تۄہہِ تہِ کرو أسۍ اکھ ویڈیو کلپ پلے دوستو، یُس کہِ وٕنکیٚس وائرل چھُ سوشل میڈیاہس پٮ۪ٹھ ژۄپٲرۍ دوستو۔ دوستو، اتھ ویڈیو کلپ منٛز چھُ اکھ مہراز دوستو، یُس کہِ مہرِ اننہٕ خٲطرٕ دوستو کُنہِ بجہِ گاڑِ منٛز نہٕ کینٛہہ، BMW منٛز دوستو، کُنہِ بجہِ بجہِ گاڑِ منٛز نہٕ کینٛہہ دوستو، یُس کہِ اکھ لۄکُٹ مۄکُٹ آٹوٗ ہٮ۪تھ چھُ گوٚمُت مہرِ اننہٕ دوستو خٲطرٕ۔ یہِ چھُ وٕنکیٚس وائرل چلان ویڈیو کلپ دوستو۔ تۄہہِ تہِ کرو أسۍ ویڈیو کلپ پلے دوستو، تَمہِ پتہٕ کرو أسۍ مُجتباہس منٛز کتھ دوستو۔ ویڈیو کلپ پلے کرنہٕ برونٛٹھ دوستو اکھ گُزٲرِش کران، لۄکٕٹ گُزٲرِش دوستو، تُہۍ چھِو وٕچھان ویڈیو سٲنۍ لگاتار دوستو بیٚیہِ فُل، مگر دوستو ویڈیو کلپ ختم گژھان، تۄہہِ چھُ پٮ۪وان سبسکرایب کرُن مٔشتٕے دوستو۔ اس لیے دباو گۄڈٕنیتھ سبسکرایب بٹن، بیٚیہِ دباو بیل آیکن دوستو۔ چلو أسۍ کرو گۄڈٕ تۄہہِ ویڈیو کلپ پلے، اَمہِ پتہٕ کرو مُجتباہس منٛز کتھ أسۍ دوستو۔ ویجولز چھِ وٕچھان، یِم چھِ وائرل ویڈیو وٕنکیٚنَس سوشل میڈیاہَس پٮ۪ٹھ اکھ، یُس اکھ مہراز، اکثر بیشتر چھِ أسۍ وٕچھان، یُتھُے تہِ مہراز چھُ آسان کٲنٛسہِ نیرُن، سُہ چھُ ژھانڈان سپیشل اکھ گٲڑۍ، سُہ چھُ وَنان، مےٚ اگر کِراے تہِ پیٚیہِ گٲڑۍ اَنٕنۍ تہٕ سۄ چھُ سۄ گٲڑۍ اَنان۔ اَسہِ پَزِ ییٚمِس بٲیِس ایپرِشیٹ کَرُن۔ أمۍ بٲے چھِنہٕ یہِ کوٗشِش کٔرمٕژ کینٛہہ، ہاو باوَس کُن چھُنہٕ یہِ گوٚمُت کینٛہہ، نہ چھِ أمۍ تھزِ گاڑِ منٛز گوٚمُت۔ یہِ چھُ اکھ گوٚمُت ای رکشاہَس منٛز مہراز۔ یہِ ویڈیو پَزِ اَسہِ سوشل میڈیاہَس پٮ۪ٹھ زیادٕ کَرُن شیئر، کیٛازِکہِ اَمہِ سۭتۍ چھُ سون معاشرٕ، اَمہِ سۭتۍ چھِ سٲنۍ سوسایٹی روزان اَصٕل۔ اَسہِ پَزِ، بیٚیہِ چھُس بہٕ اَکہِ لَٹہِ وَنان، یِتھِس بٲیِس خٲطرٕ پَزِ اَسہِ ایپرِشیٹ کَرُن۔ یہِ چھُ وائرل ویڈیو، یہِ چھُ وَنان سرینگر کہِ ڈیمبہٕ پٮ۪ٹھ چھُ وائرل ویڈیو گوٚمُت۔ یُس ای رکشا ریسنٹلی یَتھ آٹوٗ أسۍ وَنان چھِ، ای رکشا آٹوٗ شہرِ سرینگرَس منٛز آے، ہر کُنہِ ڈسٹرکٹَس منٛز آے، کشمیٖرَس منٛز۔ یہِ چھُ تٔتھۍ منٛز گوٚمُت مہراز، أمِس بٲیِس خٲطرٕ۔ چلو دوستو، تۄہہِ وٕچھِو ویڈیو کلپ، تۄہہِ چھُو سورُے کینٛہہ سمجھ ویڈیو کلپ منٛز دوستو، کِتھ کٔنۍ چھُ یہِ مہراز نیران مہرِ اننہٕ خٲطرٕ سُہ آٹوَس منٛز دوستو۔ چلو دوستو، خۄدایَس کرو دُعا کہِ ہر کٲنٛسہِ کٔرِنۍ خۄداے اَصٕل ہدایت دوستو، اَسہِ تہِ کٔرِنۍ خۄداے اَصٕل ہدایت دوستو۔ چلو مےٚ تھٲیِو بَل ویٖر سان یاد دوستو، تُہۍ کٔرِو مےٚ اِجازت۔ السلام علیکم۔